پیغمبر علیہ الصلوۃ والسلام چھُ اَتھ وَگوِس پٮ۪ٹھ ڈاپھ ترٛٲوِتھ۔ حضرت عمر ابن خطاب رضی اللہ عنہ چھُ حاضر خدمت گژھان۔ اَمہِ پتہٕ چھُ پیغمبر علیہ الصلوۃ والسلام تشریف تھاوان۔ حضرت عمر ابن خطاب رضی اللہ عنہ چھُ یِمو چشمو کِنۍ وٕچھان اور تقابل چھُ کران۔ ذہنس منٛز چھُ یہِ سونٛچان، قیصر و کسریٰ ہٕکۍ بادشاہ، یِم خۄداے سٕنٛدۍ نافرمان چھِ۔ کیٛاہ چھِ؟ خۄداے سٕنٛدۍ نافرمان چھِ اور عیش و عشرتٕچ زندگی گُزاران چھِ۔ اور یِم چھِ دۄن جہانن ہٕنٛدۍ سردار، یِمن خٲطرٕ کائنات وجوٗدس منٛز آو، کائناتس خوٗبصوٗرتی دِنہٕ آیہِ۔ یِم چھِ اتھ حالتس منٛز کہِ یِہنٛدِس جسمِ اطہرس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ پلو سوائے اکھ وگوٗ، یتھ پٮ۪ٹھ یِم تشریف فرما چھِ اور رٲٹھ چھِ کھٔتمٕتۍ جسمِ اطہرس پٮ۪ٹھ، نشانات چھِ کھٔتمٕتۍ جسمِ اطہرس پٮ۪ٹھ۔ کیٛاہ ہُم بادشاہ اور کیٛاہ یہِ ذات، کیٛاہ سادٕ زندگی، فقیرانہ زندگی وٕچھان چھِ۔ اور اَمہِ پتہٕ فرمووُکھ پیغمبر علیہ الصلوۃ والسلامن، فرمووُس، یا رسول، میٲنِس قلبِ اطہرس منٛز چھِ اکھ کتھ اکھ یِوان۔ کیٛاہ چھِ یِوان؟ کتھ اکھ۔ بہٕ چھُس یژھان تَمیُک اظہار تۄہہِ برونٛہہ کَنہِ کرُن۔ پیغمبرن ووٚنُو، اظہار کٔرِو۔ ووٚن، یا رسول، بہٕ چھُس سونٛچان، تُہۍ دۄن جہانن ہٕنٛدۍ سردار، یتھ خٲطرٕ کائنات وجوٗدس منٛز آو، کائناتس روشنی دِنہٕ آیہِ، کائنات خوٗبصوٗرت بناونہٕ آو، اور تُہنٛز زندگی فقیرانہ زندگی، وقتس پٮ۪ٹھ نہٕ کھیوٚن تہِ، وقتس پٮ۪ٹھ نہٕ چیوٚن تہِ کِہیٖنۍ، اور لباس نہٕ، بہتریٖن لباس نہٕ کینٛہہ، بہتریٖن اوڑنا بچھونا نہٕ کینٛہہ، اور اتھ مقابل تِم لوٗکھ یِم خۄداے سٕنٛدۍ نافرمان چھِ، قیصر کسریٰ ہٕکۍ بادشاہ، یِمن نہٕ خۄداے یاد چھُ، یِم وقتہٕ وِزِ انا ربکم الاعلیٰ دعویٰ کران چھِ، یعنی سٮ۪ٹھاہ ٹھاٹھ باٹھ سان روزان چھِ، تِہنٛز زندگی اور تُہنٛز زندگی، بہٕ ییٚمہِ ساتہٕ اتھ پانہٕ ؤنۍ موازنہٕ کران چھُسن، بہٕ چھُس دپان، کاش کہِ تۄہہِ تہِ مِلہِ ہو سۄ زندگی یۄس ہُمن زندگی چھِ۔ فرمووُس، عمر ابن خطاب، ژٕ کِتھ کٔنۍ چھُکھ یہِ سونٛچان؟ ژٕ کِتھ کٔنۍ چھُکھ یہِ سونٛچان؟ تلک قوم عجلت لهم طیباتهم لهم الحیاة الدنیا۔ فرمووُس، یہِ چھُ سُہ قوم یِمن رٕژر آو دِنہٕ دُنیاہَس منٛزٕے۔ کیٛاہ آو؟ یِم روزن ٹھاٹھ باٹھ سان، یِہُنٛد لباس پوشاک ٲسِن بہتریٖن سے بہتریٖن، یِہُنٛد اوڑنا بچھونا ٲسِن بہتریٖن سے بہتریٖن۔ لیکن یہِ چھُ سُہ قوم یِمن اللہ تعالیٰ ہن دُنیاہَس منٛزٕے سارے نعمتہٕ عطا کرِ، لیکن ٲخرتس منٛز چھُنہٕ یِمن خٲطرٕ کٕہٕنۍ تہِ حصہٕ۔ لیکن أسۍ چھِ سُہ قوم یِمن نہٕ دُنیاہَس منٛز یِم نعمژٕ میلے کینٛہہ، لیکن ابدالآباد یۄس زندگی یِنہٕ واجِنۍ چھِ ییٚمہِ زندگی پتہٕ، تَتھ منٛز چھِ عیش و عشرتٕچ زندگی اَسی خٲطرٕ۔ اَسہِ چھُ پَنُن حصہٕ تَتہِ رَٹُن۔